یہِ کُس چھُ ونان؟ صدیق۔ إن قتلت فإنما رجل واحد، اگر بہٕ شہید کرنہٕ یِمہٕ، اگر بہٕ قتل کرنہٕ یِمہٕ، اگر بہٕ مارنہٕ یِمہٕ، اے میانہِ محبوب، بہٕ یِمہٕ اکوے مارنہٕ، بہٕ یِمہٕ صدیق اکبر اکوے شہید کرنہٕ، یا بہٕ یِمہٕ اکوے قتل کرنہٕ، مگر إن قتلت أو تهلكت، إن قتلت أو تهلكت الأمة۔ اے میانہِ محبوب، اگر نعوذ باللہ تُہۍ شہید کرنہٕ آیوٕ، تیٚلہِ گٔیہِ سٲرٕے اُمت ہلاک۔ بہٕ چھُس اکوے، تُہۍ چھِو نہٕ اکوے۔ کیازِ؟ کائناتُک روح زُو چھُ حضرت محمد۔ تو لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یہوے محبت اوس یِمن صحابن عاشق تہِ، کیازِ نہٕ؟ کیازِ پروردگارن بوگرو لولہِ محمد رسول اللہ، پروردگارن بوگرو محبت محمد رسول اللہ، پروردگار کائناتن بٲگرٲے تعریف رسول اکرم صلی اللہ علیہ وسلم۔ ییٚتہِ پروردگار کائناتن ذکر نبی قرآنس منٛز کرُن کوٚر، ییٚتہِ پروردگار کائناتن ذکر پر نبی صٲبٕے کٔر، تتہِ دیُتُن محبت نبی تہِ، تتہِ آو عظمت نبی تہِ بیان کرنہٕ، تتہِ آو شان نبی تہِ بیان کرنہٕ۔ اے میانیو یارو، اے میانیو بزرگو، میانیو ٹاٹھیو عزیزو، اوے فرمونس پروردگارن، وما أرسلناك إلا رحمة للعالمين۔ اے میانہِ محبوب، باقی پیغمبر تہِ آیہِ دُنیاہس، کُنہِ قومس آو اکھ تہٕ کُنہِ آیہِ زٕ، مگر ژٕ نہ حض گوکھ قومسٕے یوت کینٛہہ، ییٚتہِ ژٕ پننِس اُمتس نبی چھُکھ، تتہِ چھُکھ ژٕ باقین تہِ نبی۔ یِتھ پٲٹھۍ ژٕ پننِس اُمتس نبی چھُکھ، یِتھے پٲٹھۍ چھُکھ ژٕ ہُمن نبین ہُنٛد تہِ نبی۔ وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ۔ یہِ چھُ وعدٕ آمُت دِنہٕ ہٮ۪نہٕ۔ کمن؟ پیغمبر۔ یہِ چھُ وعدٕ آمُت۔ اگر ہا تۄہہِ منٛز تہِ کانٛہہ اوس، لتؤمنن به ولتنصرنه، ایمان ہبا أنۍزیو حضرت رسول اکرم، مدد ہبا کٔرۍزیو جناب محمد۔ تو لہذا میانیو جوانو، ییٚلہِ وۄنۍ پروردگار کائناتن فرموو، یہِ گوٚو رحمتاً لِل، یپٲرۍ رب سٕنٛز ربوبیت، تپٲرۍ گٔے کائنات کِس تاجدار سٕنٛز رحمت۔ دوٚپنس، میانہِ تاجدار، یپٲرۍ میٲنۍ ربوبیت، تپٲرۍ گٔے چٲنۍ رحمت۔ اے میانہِ خدایہِ دلیل، دوٚپُن، مگر میانہِ تاجدار، کینٛہہ جایہِ آسن تِم ییٚتٮ۪ن بہٕ ژٕ آسکھ نہٕ۔ کیازِ؟ رحمت ییٚلہِ برجوش یِیہِ، اتٮ۪ن چھُ پتہٕ تیٚلہِ ترٛاوُن شراپٕچ پتھر۔ شراک پتھر۔ ییٚمہِ ساتہٕ قربان یہِ جانور ذبح گژھِ، کانٛہہ جانور، أمِس یی پرنہٕ بسم اللہ اللہ۔ ییٚمہِ ساتہٕ قربان چاروٲے یا کانٛہہ چاروٲے مارناو، کۄکُر مارناو، بیٚیہِ کانٛہہ جانور ذبح کرناو، اتٮ۪ن گوٚو بسم اللہ اللہ۔ مےٚ دوٚپ، میانہِ رۄبِ کریم، ییٚلہِ سارنٕے جاین یہِ نبی تھووُتھ صلی اللہ تعالیٰ علیہ وسلم، اتہِ کیازِ نہٕ؟ دوٚپُن، اتٮ۪ن چھِ رۄب سٕنٛز ربوبیت، اتٮ۪ن اگر رحمت بکار آیہِ، رحمت پیش آیہِ، تیٚلہِ چھُ جانور یلہٕ ترٛاوُن۔ رحمت کا معنی یہی ہے، کوئی بیمار ہے، اسے بیماری دور بھاگ جائے۔ رحمت کا معنی یہی ہے، کانٛہہ چھُ بیمار، تٔمۍ سٕنٛز بیمٲرۍ گژھِ دوٗر۔ رحمت کا معنی یہی ہے، ییٚلہِ رحمت برجوش یی تہٕ ظلم گژھِ دوٗر، پریشٲنی گژھِ دوٗر، غم گژھن دوٗر۔ اوے تھوونس ناو رحمت للعالمین۔ اے میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، دوٚپُن، میانہِ تاجدار، ژٕ بنوومکھ رحمت للعالمین۔ ییٚتہِ میٲنۍ ربوبیت، تتہِ چٲنۍ۔ تتہِ چٲنۍ۔ تلا ؤنِو سٲری، تتہِ چٲنۍ۔ یہِ کیُتھ شانہٕ وولا بنووُن۔ دوٚپنس، میانہِ ٹاٹھہِ نبی، اے میانہِ محبوب، ژٕ بنومکھ تمہِ آیہِ رحمت للعالمین، ژٕ بنومکھ تیُتھ شانہٕ وول، ژٕ بنومکھ تیُتھ پایہِ بوڑا۔ اذان سے لے کر نماز کی سلام پھیرنے تک چھنہٕ کانٛہہ جایا ییٚتٮ۪ن نہٕ ژٕ پانس سۭتۍ تھوومکھ۔ اذان گژھِ تہٕ چون نامہِ پاک سۭتۍ، اشہد ان محمد رسول اللہ۔ تکبیر گژھِ تہٕ چون نامہِ مبارک آسہِ سۭتۍ۔ نماز آسہِ چلان، اتحیات چھُ میٲنِس بندس پرُن، اتحیات چھُ چٲنِس اُمتس پرُن۔ یوٚتام نہٕ اتحیاتس منٛز پرِ السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ، اے میانہِ محبوب، نماز وسٮ۪س نہٕ نکھے۔ نماز وسٮ۪س نہٕ نکھے۔ نہ ٹاٹھہِ محبوب، کۄس جایا تھوم ییٚتٮ۪ن نہٕ ژٕ عرشِ اعظم بنووُم؟ اے میانہِ محبوب، تیٚلہِ حض اوسُم آدم علیٰ نبینا علیہ الصلوۃ والسلامس روحِ مبارک ترٛاونَے، مگر چون نامہِ مبارک اوسُم پننِس نامہِ مبارکس منٛز لیکھنومُت۔ ییٚلہِ أمِس منٛز روح ترٛووُم، ییٚلہِ حض آدم علیٰ نبینا علیہ الصلوۃ والسلامن پننہِ چشمانِ یعنی مبارک کھوج، عرشہِ کٮ۪ن تھمن، عرشہِ کٮ۪ن ستوٗنن، عرشہِ کٮ۪ن پاین، جنتہٕ کٮ۪ن حورن تہٕ غلمانن، کانٛہہ جایا وٕچھُن نہٕ جنتس منٛز سا، ییٚتٮ۪ن نہٕ وٕچھُن لیکھِتھ وٕچھُن لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اے میانہِ محبوب، تیٚلہِ نہ حض اوس کِہیٖنۍ، ییٚلہِ مےٚ چون نامہِ مبارک پننِس نامہِ مبارکس لیکھِتھ چھُ تھوومُت۔ ییٚلہِ نہٕ خۄدایَن ترٛوو، ژٕ کیٛازِ ترٛایہِ ہن؟ وَن سا بَڑِ۔ ییٚلہِ نہٕ خۄدایَن پانَس یَلہٕ کوٚر، ژٕ کیٛازِ شیرہن؟ حضرت صٲبن دوٚپُس، میں مالک ہی کہوں کہ کہوں مالک حبیب، محبوبو، محب میں نہیں ہے میرا تیرا۔ اے میانہِ محبوب، ژٕ بنووُکھ رۄبِ کریٖمن پنُن یار۔ توے چھِ اکہِ دۄہ صحابن ہٕنٛز جماعتھا بِہِتھ۔ یِتھے پٲٹھۍ چھِ صحابہ جلوٕ گر۔ اتی چھِ لٔگمٕتۍ صحابہٕ صٲب پٔتمٮ۪ن پیغمبرن تعریف کرٕنۍ۔ اما تعریف تہِ کمہِ آیہِ چھِ کران؟ دپان، ہے پروردگارن بنوو آدم، یہِ بنووُن صفی اللہ، موسیٰ بنووُن کلیم اللہ، عیسیٰ بنووُن روح اللہ، ابراہیم بنووُن خلیل اللہ، اسماعیل بنووُن ذبیح اللہ۔ اما یام تعریف کران کران گٔے، جلوٕ گر گوٚو میون تاجدار حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ فرمونکھ، ہتا میانیو صحابو، اتھ منٛز نا چھُنہٕ کانٛہہ شک، ابراہیم بنووُن خلیل اللہ علیہ الصلوۃ والسلام، آدم بنووُن صفی اللہ علیہ الصلوۃ والسلام۔ یِمن دیُتُن پننہِ پننہِ آیہِ، پننہِ پننہِ آیہِ دیُتنکھ لقب۔ ہتا اتھ منٛز نا چھُنہٕ کانٛہہ شک، مگر انا حبیب اللہ، مگر بہٕ بنووُس خۄدایَن یار پنُن، ولا فخرا، مگر بہٕ نا چھُس فخر تہٕ ناز کران۔ سٲری بنٲوۍ، اکھ بنووُن خلیل، بیٛاکھ بدل، یِتھ پٲٹھۍ وغیرہ۔ مگر بہٕ بنوونس پنُن یار۔ بہٕ بنوونس یار پنُن۔ رۄبِ کریٖمن بنوو یار رسول اکرم، پنُن دوست حضرت محمد رسول اللہ، پنُن حبیب حضرت رسول اکرم۔ ییٚتہِ پروردگارن پنُن بنوو حبیب، تتہِ بنوو حبیبن پنُن صدیق اکبر۔ سٲری سبحان اللہ۔ ییٚلہِ وۄنۍ پروردگارس یاران جوٗڑ، یاران بڑیو، حبیب بنوو خدایَن۔ تلہ زو ہا وندو۔ نبی صٲبن بنوو پنُن یار صدیق اکبر رضی اللہ تعالیٰ۔ حاضرس منٛز چھا، خضرس منٛز چھا، وطنس منٛز چھا، بیہنس منٛز چھا، ہر کُنہِ جایہِ چھا۔ صدیق۔ سبحان اللہ، سبحان اللہ۔ اوے چھِ اکہِ دۄہ بِہِتھ علی المرتضیٰ، ؤنِو سٲری کرم اللہ وجہہ۔ بیٚیہِ چھِ بِہِتھ یارِ غار حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ صحابہٕ صٲبن ہٕنٛز جماعت چھِ بِہِتھ۔ اللہ اکبر۔ اتی فرماوان علی المرتضیٰ کرم اللہ وجہ الکریم چھِ بِہِتھ، حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ چھِ بِہِتھ، مگر صدیق اکبر رضی اللہ تعالیٰ عنہ ترٛوو اسنانا، تبسما کوٚرُن، مسکراہٹا کٔرٕن۔ علی المرتضیٰ گوٚو کھڑا، دوٚپُن، صدیق اکبر، اسُن کیٛازِ ترٛووُتھ؟ ہتا اسنانا کیٛازِ ترٛووُتھ؟ ہتا یہِ تبسم کیٛازِ کوٚرُتھ؟ دوٚپُن، مےٚ کیٛاہ با پیٚیہِ نبی صٲبٕنۍ کتھا یاد؟ ہتا میانہِ تاجدار، بہٕ لگے بلاے۔ ہتا میانہِ با کمال نبی، بہٕ ونے زُو۔ ہتا کیٛاہ پیوٚو یاد صدیق اکبر تٔمِس تاجدار صلی اللہ علیہ وسلم سُنٛد؟ دوٚپُن، نبی پاکن فرموو صلی اللہ تعالیٰ علیہ وسلم، او میانیو یارو، جنت میں وہی داخل ہو جائے گا، ییٚمِس علی المرتضیٰ کرم اللہ وجہ الکریم اجازت دی۔ ییٚمِس علی المرتضیٰ اجازت دی، وہی جنت میں جائے گا۔ ییٚمِس آیہِ ٹکٹ دی، یا چھُ نبی صٲبن فرمومُت، یِہوٚے کتھا پیٚیم یاد، یِہوٚے کلاما پیوٚم یاد، تہٕ توے آیم اسنانا۔ بہٕ چھُس دپان علی المرتضیٰ، بہٕ وندے پان اتھ چٲنِس کمالس، ییٚلہِ سُہ اجازت آسٮ۪کھ دِوان، یہِ جماعت تھٲوزٮ۪ن تِمنٕے سۭتۍ۔ أسۍ حض چھِ شوقہٕ وٲلۍ تہٕ ذوقہٕ وٲلۍ۔ اَسہِ نِش نہ حض چھے کانٛہہ عمل تیُتھ، نہ چھے اَسہِ نماز تیُتھ، نہ چھے اَسہِ حج، زکوٰۃ، باقٕے عبادت کٔرمٕژ، مگر اَسہِ چھُ عشقِ محمد رسول اللہ نار لوٚگمُت۔ اَسہِ نہ حض چھُ قرار توٚتامَتھ یِوان، یوٚتامَتھ نہٕ پننیو نعتو سۭتۍ للناوہون محمد رسول اللہ۔ اَسہِ تہِ کٔرۍزِ نبی صٲبُن پاس، اَسہِ تہِ دِزِ اجازت جنتس گژھنس۔ یام صدیق اکبر رضی اللہ تعالیٰ عنہ یہِ سوال کوٚر، اللہ اکبر، ابو بکر صدیق رضی اللہ عنہ، یام علی المرتضیٰ یہِ کتھ بوٗز، علی المرتضیٰ ترٛٲونس یورٕ استہانا واپس۔ دوٚپنس، علی المرتضیٰ کرم اللہ وجہ الکریم، اسُن کیٛازِ آوٕے؟ علی المرتضیٰ کرم اللہ وجہ الکریم، تبسم کیٛازِ کوٚرُتھ؟ دوٚپُن، ییٚتہِ ژےٚ اسُن آوٕے، تتہِ آو مےٚ تہِ۔ ہتا وجہ کیٛاہ؟ مےٚ چٲنی کتھ پیٚیہِ نبی صٲبُن کلام یاد تہٕ تبسم کوٚرُتھ، ژٕ کیٛازِ چھُکھ کران؟ دوٚپُن، مےٚ تہِ پیوٚو یاد کلام محمد رسول اللہ۔ اے علی المرتضیٰ، ژےٚ کیٛاہ پیوٚوُے یاد؟ دوٚپُن، مگر یہِ ہن چھُتھ نا بوٗزمُت، ژےٚ ہا چھُتھ یُتُے بوٗزمُت، نبی صٲبو فرموو، سُے گژھِ جنتس، ییٚمِس علی المرتضیٰ اجازت دی۔ مگر نبی صٲبو فرموو، یہِ تہِ ابو بکر رضی اللہ تعالیٰ عنہ، میٲنۍ نبی صٲبن فرموو، یہِ تہِ علی، تٔمِسٕے دِزِ جنتس گژھنُک اجازت، ییٚمۍ سٕنٛدِس دِلس منٛز صدیق اکبر سُنٛد محبت آسہِ۔ جو کرنی ہے جہانگیری محمد کی غلامی کر، عرب کا تاج سر پہ رکھے، شہنشاہ عجم ہو جا۔ صدیق اکبرن جوڑ کانٹیکٹ رسول اکرم سۭتۍ صلی اللہ علیہ وسلم، محبت۔ یِمن ٲس پتہ سورُے چھُ یی۔ ؤنِو سٲری، بعد از خدا توئی قصہ مختصر۔ بعد از خدا توئی قصہ۔ تلا ؤنِو سٲری، پروردگارس پتہٕ اگر کانٛہہ ذاتھا چھُ، سُہ چھُ رسول اکرم صلی اللہ علیہ وسلم۔ صحابن تہِ اوس پتہ، مےٚ چھِ پتہ، صحابن تہِ ٲس خبر۔ تِم تہِ ٲسۍ دپان، ٹچ نبی، ییٚلہِ سُہ صحابہٕ صٲب اکھ آو، دوٚپُن، میانہِ نبی، بہٕ وَنَے زُو، مےٚ ؤنۍ تو قیامت کر یی؟ نبی صٲبن لٲج نماز۔ نبی صٲبن لٲج نماز، نماز ییٚلہِ لٲجِکھ، ہتا دی فرمان سلام، أین السائل، سٲیِل کوٚت گوٚو؟ سٲیِل آو، دوٚپُن، ٹچ نبی، قیامت کر یی؟ فرمونس، میانہِ یارٕ، میانہِ جوان، میانہِ صحابی، ہتا مےٚ دِژ جواب، ژےٚ کُس عمل چھے قیامتٕکہِ دۄہ خٲطرٕ؟ دوٚپُن، نمازن پٮ۪ٹھ پٮ۪ٹھ چھُم نہٕ فخر، زکاتس پٮ۪ٹھ چھُم نہٕ تیوٗتاہ دیُتمُت، حج چھُم نہٕ تیٖتیٛاہ کٔرمٕتۍ، باقٕے عملہٕ چھَم نہٕ تیٖژاہ کٔرمٕژ۔ ادا تیٚلہِ کیٛاہ چھُے؟ دوٚپُن، بس بس، خۄداے سُنٛد محبت تہٕ چون محبت چھُم یا رسول اللہ۔ فرمونس، ولا ولا، بہٕ ونے، یس سۭتۍ ژٕ محبت آسی دُنیاہس منٛز، قیامت کے دن اسی کے ساتھ اٹھے گا۔ یہے محبت اوس صدیق اکبر رضی اللہ تعالیٰ عنہس۔ یہے عشق نار اوس لوٚگمُت صدیق اکبر رضی اللہ تعالیٰ عنہس۔ أمۍ سٕنٛدِس دِلے مبارکس تہِ اوس یہے محبت نبی صلی اللہ علیہ وسلم۔ لہذا میانیو جوانو، میانیو بزرگو، ییٚلہِ وۄنۍ پروردگارن حبیب لقب دیُت رسول کریمس صلی اللہ علیہ وسلمس، ییٚلہِ پروردگارن حضرت رسول پاک پنُن یار بنو، نبی صٲبن بنو پنُن یار صدیق اکبر۔ تُہۍ چھا توجہ مےٚ کُن؟ سبحان اللہ۔ اوے کریو مےٚ اکہِ دۄہ عرض، غالباً اپارِ یتھ پننِس مرکزی جامع مسجد شریفس منٛز، ییٚمہِ دۄہ اکہِ دۄہ سوٗز حضرت رسول اکرم۔ حضرت صدیق اکبر رضی اللہ عنہ، ییٚلہِ سُہ انگوٗٹھی مبارک ہٮ۪تھ سوزُکھ نا، یاد چھُوا؟ ییٚلہِ سُہ انگوٗٹھی مبارک ہٮ۪تھ سوزُکھ، اتی گٔے اللہ اکبر۔ دوٚپُس، یتھ لیکھ سا لا الہ، یا لیکھزس اللہ، یا لیکھزس، تلا ؤنِو سٲری، یا لیکھزس لا الہ الا اللہ لیکھزس، یہِ نا باقٕے کینٛہہ لیکھزس۔ صدیق اکبر تہِ درٛاو رضی اللہ تعالیٰ عنہ۔ ییٚلہِ پکان پکان گوٚو میانیو جوانو، میانیو بزرگو، اتی ووت نقاشس، یُس یہِ نقشہِ تراوان چھُ، اتی ووت وقتہٕ کِس سنتس، یُس یہِ ناو لیکھان چھُ۔ فرمونس، اے نقاش، کٲم کرن والیا، یتھ حظ چھُ یہِ انگوٗٹھی مبارک۔ ہتا ابو بکر، اتھ کیٛاہ چھُے کرُن؟ دوٚپُن، یتھ حظ چھُ لیکھُن لا الہ الا اللہ محمد رسول اللہ۔ مگر میٲنۍ پیغمبر رسول اکرم صلی اللہ علیہ وسلم اوس فرمومُت، اے ابو بکر، یتھ ہا لیکھ زِ لا الہ الا اللہ، مگر صدیق اکبرن لیکھنو سۭتۍ محمد رسول اللہ۔ ؤنِو سٲری، یہِ کیٛاہ چھُ؟ یہِ ما گژھِ؟ ییٚتہِ خۄداے سُنٛد یار ٹوٹھ نبی، تتہِ چھُ صدیق اکبر چھُ یار بنومُت حضرت رسول اکرم، محبوب پنُن دوست، ہاں، أمِس سۭتۍ چھُ محبت کران۔ میانیو جوانو، میانیو بزرگو، توجہ رکھنا میرے عزیزو، میرے بزرگو، جوانو۔ صدیق اکبر رضی اللہ تعالیٰ عنہ ییٚلہِ وۄنۍ گٔے فلٲنی دۄہ یی، پگاہ یی، کٲلۍ کٮ۪تھ یی، یا گھنٹہٕ بعد یی، 2 گھنٹہٕ بعد یی۔ مگر میانیو جوانو، میانیو بزرگو، ییٚلہِ صدیق اکبر رضی اللہ عنہ یہِ وٲج انگوٗٹھی مبارک واپس رسول اکرم صلی اللہ علیہ وسلم، ییٚلہِ واپس انناے، ییٚلہِ کائنات یہِ تاجدارن صلی اللہ تعالیٰ علیہ وسلم نظر ترٲو، انگوٗٹھی مبارکہِ چھُ لیکھِتھ لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ حضرت نبی پاک صلی اللہ علیہ وسلم فرماوان، ابو بکر، یہِ کیٛاہ چھُتھ کوٚرمُت؟ دوٚپُن، میانہِ محبوب، بہٕ لگے بلاے، وجہ کیٛاہ؟ دوٚپُن، ژےٚ مےٚ ونیاوُے، یتھ لیکھ زِ لا الہ الا اللہ، یتھ کیٛازِ چھُ لیوٚکھمُت سۭتۍ محمد رسول اللہ؟ دوٚپنس، میانہِ تاجدار، ہتو بال لگے بلاے، ہتو بال وندے سوٗنٛچٲنِس پانس میانہِ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم۔ نہ حظ، ییٚلہِ نہٕ پروردگارن پنُن نامہِ مبارک چانہِ نامہِ مبارک نِش الگ لیوٚکھ، نہ حظ تٔمۍ لیوٚکھ عرشِ اعظمس پنُن نامہِ مبارک تہٕ چون لیوٚکھنس سۭتۍ۔ نہ حظ، ییٚلہِ نہٕ خۄداین الگ کوٚرنکھ، مےٚ تہِ کتہِ گوٚو برداش؟ مےٚ نہ حظ گوٚو نہٕ برداش چون نامہِ پاک پروردگار سٕنٛدِس نامہِ پاکس نِش جدا کرُن۔ توے لیوٚکھ مےٚ سۭتۍ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اے ابو بکر رضی اللہ تعالیٰ عنہ، چلو یہِ ہن گوٚو پوٚزُے، مگر یہِ کیٛازِ چھُ اَسہِ لیوٚکھمُت سۭتۍ عن ابا بکر صدیق؟ چلو، میون گوٚوُے نہٕ برداشت، چھنہٕ کرُن۔ لا الہ الا اللہ لیوٚکھتھس سۭتۍ، لیوٚکھتھس محمد رسول اللہ، مگر پنُن کیٛازِ چھُ ژےٚ سۭتۍ لیوٚکھمُت؟ سبحان اللہ۔ تلا ؤنِو سٲری یا رسول اللہ۔ اللہ اللہ اکبر، میانیو جوانو، صدیق اکبر تہِ ووٚتھ واپس، رضی اللہ تعالیٰ عنہ، دوٚپُن، میانہِ محبوب، نا مےٚ کتہِ لیوٚکھُس؟ مےٚ نَے لیوٚکھُے، میون چون نامِ مبارک لیوٚکھُم، پنُن لیوٚکھمس نہٕ کینٛہہ۔ او صدیق اکبر رضی اللہ تعالیٰ عنہ، تیٚلہِ وَن تہٕ مےٚ، یہِ کٔمۍ لیوٚکھ، یہِ کتہِ آو یتھ لیکھِتھ؟ اورٕ سوٗز پروردگار کائناتن جبریل امین علیہ الصلوۃ والسلام حاضر خدمت گوٚو، السلام علیک یا رسول اللہ صلی اللہ علیہ وسلم، میانہِ محبوب، ہدو پروردگار کائنات چھُے سلام ونان۔ بیٚیہِ چھُے دپان پروردگار کائنات چھُے فرماوان، اے میانہِ محبوب، أمۍ نہ حض لیوٚکھُے یتھ پنُن نامِ مبارک، یہِ حض لیکھنووُے پروردگار کائناتن۔ دوٚپُن، جبریل امین، مےٚ ون تا یہِ کیٛاہ دلیل؟ دوٚپُن، رۄب حض چھُے فرماوان، ژےٚ وَنیاتَس یتھ لیکھ زِ لا الہ الا اللہ۔ أمِس نہ حض گوٚو برداشت، أمۍ حض لیوٚکھُس سۭتۍ چون نامِ مبارک محمد رسول اللہ۔ دپان چھُ یہِ رب العالمین، ییٚلہِ نہٕ أمِس برداشت گوٚو چٲنِس خدایس نِش چون نامِ پاک جدا کرُن، رۄب چھُے دپان، مےٚ تہِ گوٚو نہٕ برداشت چٲنِس یارٕ سُنٛد ژےٚ نِش نامِ پاک جدا کرُن، یا رسول اللہ۔ سبحان اللہ، سبحان اللہ۔ لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، وۄنۍ کیٛاہ دیُتُس پروردگار کائناتن لقب؟ ناو کیٛاہ تھوٚومس؟ رحمتن لِل۔ تلا ؤنِو سٲری، رحمتن لِل۔ اوے ووٚنُس نعت خوان، دوٚپنس، یا رحمتن للعالمین، یا رحمتن للعالمین، انت شفیع المذنبین، انت شفیع المذنبین، یا رحمت لل، ارحم لنا یوم العظیم، ارحم لنا یوم العظیم، فضلا وجودا مع الكرم، فضلا وجودا مع الكرم، یا رحمت للعالمین، انت شفیع، یا رحمت لل۔ ہٲیِو حض رویے نازنین، ہٲیِو حض۔ آینا از پنُن دیدار حضرت رسول اکرم۔ آینا پنُن دیدار، انہِ نا گٹہِ منٛز گاش کائناتُک نبی صلی اللہ تعالیٰ علیہ وسلم۔ دپو سانہِ محبوب، یِم صحابہ ٲسی دعوت دِوان تہٕ تِہنٛز دعوت اوسُکھ قبول کران۔ از حض چھے یِم محلن ژےٚ دعوت دِژمٕژ، تلہٕ حض ان تشریف، تلہٕ حض کرُن یہِ جماعت رستگار، یہِ محلہٕ کرُن رستگار، یہِ جماعت کرُن رستگار، یِم بیمار کرُکھ رستگار، قرض وٲلۍ کرُکھ رستگار، البخش بیمارن شفا، یِمو دعوتس پرٛژھے تِمن نیوٗ تشریف۔ أسۍ تہِ حض چھِ پرٛاران، از دی دیدار جناب محمد رسول اللہ۔ سبحان اللہ۔ توجہ تھٲیزیو مےٚ کُن، زُو بنٛد ہو۔ آپ صٲب ٲسۍ گژھان ٹاٹھہِ نبی سُنٛد لیکھنہٕ حض ووٚنمَے حض زُو۔ ہاں؟ وَلہٕ حض۔ جابر بن عبداللہ گوٚژھ ٹاٹھہِ نبی سُنٛد حض۔ فرمٲنِس کانٛہہ دۄہ پرواے چھُنہٕ، فلٲنی دۄہ یِمو۔ یِم ٲسۍ دعوت رد کران۔ غریٖب ٲسِن تٔمِس تہِ، کم پاے ٲسِن تٔمِس تہِ۔ ہاں، یہِ اوس نا رحمتن لِل؟ ہاں، رحمتن لِل۔ جابر بن عبداللہ گوٚو میانہِ نبی صلی اللہ علیہ وسلم سون قرض۔ فلٲنی دۄہ یِمو، کانٛہہ پرواے چھُنہٕ۔ نیر سا۔ چھُ زٕ رِوایت، اکھ رِوایت چھِ جابر بن عبداللہ گٔے فلٲنی دۄہ یِم، یِم گٔے گرِ تہٕ کوٚرُکھ ژھاوٕلۍ بچس ذبح تہٕ نیر سا۔ أمۍ ووٚنُکھ پننہِ گرٕ واجنہِ، دوٚپُس، بہٕ گژھے نبی صٲبس برونٛٹھ، بنی نبی صٲب پانس۔ ؤنِو سٲری، بہٕ گژھے بننے پنُن داے کائناتُک نبی پانس سۭتۍ۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، اب شان بھی دیکھو، عظمت بھی دیکھو، کمال بھی دیکھو۔ سپر پاور تہِ وٕچھِو کوتاہ، مختارِ کُل تہِ کوتاہ چھُ میون نبی۔ اما یہِ کُس ونان نبی صٲبس چھُنہٕ طاقتٕے؟ بہٕ چھُس دپان ژےٚ ما آسی بدل کانٛہہ، مگر سون بنووُن اکرم الاکرمین، سون نبی بنووُن رؤوف الرحیم، مہربان، رحم کرن وول، عنایت کرن وول، کرم کرن وول، حضرت جناب محمد الرسول۔ زو وندے توجہ تھٲیِو۔ کٔژ؟ یا ؤنِو سٲری۔ زٕ بچہِ۔ مول درٛاو ہوکُن، لۄکٕٹۍ أکۍ ترٛٲو، بٔڑۍ أکۍ ترٛٲو تھپھ، لۄکٹِس دوٚپ مےٚ، وَلہ بہٕ وَنَے، سٲنۍ مٲلۍ ہا مور ژھاوٕلۍ بچہِ اکھ۔ اَدٕ وۄنۍ، وَلہٕ بہٕ ہاوَے کِتھ پٲٹھۍ مورُن۔ بہٕ ہاوَے۔ أمۍ پوٚو لۄکُٹ اکھ پتھر، نیوٗن ذبح کٔرِتھ۔ ماجہِ پیٚیہِ نظر۔ ہاں، والدہ محترمہ پیٚیہِ۔ أمِس ییٚلہِ باسیو ماجہِ پیٚیہِ نظر، یہِ کھوٚت مکان کِس چھتس، پاؤں پھسل گیا، گر گیا۔ تلا ؤنِو سٲری۔ دۄشوے بچو کوٚر انتقال، مگر دعوت کس؟ موج گٔژھ نا ودٕنۍ، ہتا موج گٔژھ نا ودٕنۍ، یہِ گٔژھ نا تنہِ تنہا ودٕنۍ، یہِ گٔژھ نا پانس منٛز کھیوٚنُے تس جوڑے تاون پیوٚو، پترٕ دگاہے پیٚیہِ، یہِ کیٛاہ گوٚو؟ مگر دوٚپُن، نہ، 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 اس وقت تو بہت، یعنی مدد امداد کرنا ہے، واریاہ، یعنی وٕنکیٚس چھُ برداشت کرُن، بہت برداشت کرنا پڑے گا، کیٛازِ دعوت چھِ دِژمٕژ رسول کریمس۔ کانٛہہ خلل گوٚژھ نہٕ گژھُن، کانٛہہ بے ادبی گٔژھ نہٕ گژھٕنۍ جناب رسول اکرم علیہ الصلوۃ والسلام نِش۔ دونوں بچوں کو اٹھا لیا، اپنے گھر کے ایک کمرے کے کونے میں رکھ دیا، پٮ۪ٹھ ترٛٲونکھ ژادر۔ ہا ہا ہا۔ پٮ۪ٹھ ترٛٲونکھ ژادر۔ یہِ وۄنۍ چھُ تہِ چھُ أنٛدری، آ دِل چھُ ودان، ادا دِلس آسن کھنجہِ گٔمٕژ۔ واے، نیٚچی ٲسۍ تِم تہِ درٛاے دُنیا منٛز۔ مگر یہ بھی پتہ تھا، رحمت وول نبی چھُ گرٕ یِنہٕ وول، شانہٕ بوٚڑ نبی چھُ گرٕ یِنہٕ وول، عظمت وول نبی چھُ گرٕ یِنہٕ وول۔ ییٚلہِ دۄشوے بچہِ زٲیِن، پانہٕ درٛایہِ دروازس پٮ۪ٹھ۔ آہا۔ پانہٕ درٛایہِ دروازس پٮ۪ٹھ۔ دپان چھِس، اللہ، آفتاب ون یا کِنہٕ زوٗن ونے؟ آفتاب ون یا کِنہٕ زوٗن وندے؟ ہا میانہِ ٹاٹھہِ نبی، نوٗران لوے کمہِ آیہِ چھُے چمکان؟ امی آیہِ چھس تعریف کران، یہِ چھُنہٕ خیالٕے مےٚ پترٕ دگا۔ ہتا میانہِ جوان، میانہِ بزرگا، نوٗرِ نبی، رویہِ نبی وٕچھِتھ گٔے پنٕنۍ بچے مٔشِتھ۔ ہاے خدا۔ او نموزو، توجہ تھٲیزیو۔ اندر ژاو کائناتُک نبی صلی اللہ علیہ وسلم جابر بن عبداللہ رضی اللہ عنہ سۭتۍ۔ حضرت جابر رضی اللہ عنہ ییٚلہِ اندر ژاے، میانہِ محبوب تھٲیِو تشریف۔ اَتہِ آو تناول خٲطرٕ آو اناج برونٛٹھ کُن اننہٕ۔ مگر کائناتُک نبی صلی اللہ علیہ وسلم وُنہِ چھُ دستِ مبارک صاف کرنے، وُنہِ چھُ دستِ مبارک پٹھراونے۔ جبریل امین آو، أمۍ ہیٚچھ، اے میانہِ نبی، رۄب چھُے دپان، یِنہٕ توٚتامَتھ کھٮ۪کھ، یوٚتام نہٕ جابر سٕنٛدۍ دۄشوے اولاد ژےٚ سۭتۍ آسن۔ شان دیکھو، عظمت دیکھو میرے عزیزو، میرے بزرگو، یہی تو رحمت کا مقام ہے، یہی تو شان کا مقام ہے، یہی تو عظمت کا مقام ہے۔ میرے عزیزو، بزرگو، جوانو، نبی صٲب فرماوان جابر رضی اللہ تعالیٰ عنہ، تلہ پنٕنۍ یِم اولادن یوٗرۍ، أسۍ ہا کھٮ۪مہو یکجان آج۔ أسۍ ہا کرو یکجان تناول۔ جابر رضی اللہ تعالیٰ عنہ گوٚو پننہِ گرٕ واجہِ، دوٚپُن، "علیہ، مجھے بتا بچے کہاں ہے؟" نبی پاک دپان، تِم کھیٚین مےٚ سۭتۍ آے تناول کران۔ مگر واے دلیر خاتون تہِ کۭژاہ ٲس۔ جابر رضی اللہ عنہ سٕنٛز گرٕ واجِنۍ، أمۍ کوتاہ تاب اوس کوٚرمُت۔ بہٕ چھَس دپان، جابر سٕنٛز گرٕ واجنہِ تاب کرنس وندے پان، برداشت کرنس وندے پان۔ زٕ پتھر تھٲے تا سٲیِتھ، زٕ نیٚچی تھٲے تا کملہِ تل سٲیِتھ، مگر یہِ کوتاہ برداشت چھُے؟ دوٚپُن، برداشت پیٚیہِ کرُن، نبی صٲب چھُ اندر کنہِ تناول کرنہِ آمُت، دعوت ہسا چھُ آمُت میون تاجدار۔ مگر یہِ چھُس دپان، جابر، مےٚ وَن بچہِ کتہِ؟ تِمے تناول کران۔ یہِ وۄزُو بابو دوٚپنس، ہتا میانہِ حقہِ خدایو، ہتا میانہِ خاندار، بہٕ کیٛاہ وَنَے؟ یِم حض دپ میٲنِس ٹٲٹھِس پیغمبرس، دوٚپُس، تِم حض چھِ شاید گِنٛدنہٕ خٲطرٕ گٔمٕتۍ نٮ۪بر بچن سۭتۍ۔ تَلہٕ حض کٔرِو تُہۍ تناول یا رسول اللہ۔ دوٚپنس، ہتا جابر، بہٕ نہ کھٮ۪مَے توٚتامَتھ، مےٚ چھُ پروردگار۔ پروردگار کائنات سُنٛد حُکُم، توٚتامَتھ کھیٚزیو نہٕ یوٚتام نہٕ تِم آسن۔ جابر رضی اللہ عنہ گوٚو بیٚیہِ پننہِ گرٕ واجہِ دوٚپُن، اے میانہِ علیا، پوٚزُے وَن، پوٚزُے وَن۔ گرٕ واجہِ یہِ نَے کھیٚیی توٚتامَتھ اناج میون ٹوٹھ نبی۔ أمۍ تُج نٮ۪کھ ژھالر تھوٚد، دوٚپُن، جابر، واقعہ چھُ یِتھ پٲٹھۍ، میانہِ حقہِ خۄدایہِ، واقعہ چھُ یِتھ پٲٹھۍ، یِم حظ چھِ زٕ پتھر، یِم حظ چھِ زٕ مہراز، یِمو حظ چھُ یہِ سکھر کوٚرمُت آخرتس کُن۔ مگر جابر تہِ گوٚو وۄنۍ ودان ودان، وای چشمانہِ مبارک اوس کہِ نال تراوان۔ وۄنۍ میانہِ محبوب زُو وَندے، یِتھ پٲٹھۍ حظ چھُ وجہ، یِتھ پٲٹھۍ حظ چھِ دٔلیٖل۔ یہِ نال بورِ آیہِ وننسٕے مے گرٕ واجِنۍ میانہِ محبوب صلی اللہ علیہ وسلم۔ ادا یِہوٚے وجہ چھا، یِہوٚے دٔلیٖل چھا؟ ادا جابر ٲدِ پٮ۪ٹھ کیازِ ووٚنُتھ نہٕ؟ مگر پروردگار کائناتن سوٗز نمشچ میانہِ محبوب۔ ادٕ حظ یہِ ژٕ منگکھ تہِ دِمے، یہِ ژٕ دعا کرکھ عطا کرے۔ تلا مےٚ ہاوُکھ تِم موٗدمٕتۍ بچہِ زٕ کتہِ تھٲیِتھ ہاکھ۔ میٲنۍ تاجدارن تُجہِ نہ کمل تھوٚد۔ آے میون ٹوٹھ نبی چھُ دستہِ مبارک بۄن کُن تراونَے۔ بچن تُجُن کمل تھوٚد، دۄشوے بچہِ گٔیہِ مژِ نِندرِ بیدار۔ تِمن اوس دپوس بہٕ دل کی حال باویز رسول نازنین، بہٕ دل کی حال۔ اللہ سٲری کٔرِو اَتھٕ نٮ۪بر تل بوٗزمُت ژٔریٖتھ یہِ سیٖن ہاوے رسول ناز۔ سُے از سال سونُے مےٚ ژَلہِ غم زوٗنہِ گرٛو۔ آ میانہِ جوان مٔنٛزۍ پیٚیَم کتھا یاد میانہِ بُزرگ۔ آ بہٕ وَندے چھُ میانہِ جوانا، بہٕ وَندے چشمن ہُنٛد گاش میانہِ بُزرگا۔ یہِ محفل اگر رٲضۍ گٔیی تہٕ رٲضۍ گوٚوُے خۄدا۔ یہِ نبی صٲب گژھی رٲضۍ تہٕ رٲضۍ گژھی پروردگار۔ اللہ اکبر، خۄدا ناراض گژھُن کرو کانٛہہ سبیلا، مگر نبی ناراض گژھُن چھنہٕ کانٛہہ سبیلا۔ یہِ نا پیوٚوُے ژےٚ یوت تمنا، یہِ نا گوٚوُے ژےٚ یوت شوق نبی صٲبن گرٕ۔ یہِ اوس تِمن صحابن تہِ تمنا، یہِ اوس صدیق اکبرس تہِ تمنا۔ گرٕ اوس نِوان رسول اکرم صلی اللہ علیہ وسلمس۔ نہ ژےٚ کیٛاہ دیُتتھس میانہِ بُزرگا؟ ژےٚ آسٮ۪تھ رۄپیہِ ہتا رۄپیہِ ژےٚ دِتمٕتۍ، نہ از تبرکات چھِنہٕ انٕنۍ۔ مگر صدیق اکبرن دیُت سورُے۔ ییٚلہِ ہجرت کٔر رسول اکرم صلی اللہ علیہ وسلمن، صدیق اکبر ہسا اوس مول، أمِس اوس ناو ابو قحافہ، یہِ اوس أچھو کِنۍ اوٚن، أمِس ناو اوس أچھن گاشی۔ مگر ہجرت کرنہٕ خٲطرٕ ییٚلہِ وُچھُن ٹوٹھ نبی نیران، دوٚپُن، خبر سۭتۍ آسیا کینٛہہ نہ آسیا۔ گرِ تُلُن سورُے سۭتۍ، گرِ نیُن سورُے مال، یتھ ٹھیلس مال اوس بٔرِتھ، اتھ منٛز تھاین کنہِ بٔرِتھ، مٲلِس تسلا دِنہٕ خٲطرٕ، مگر قربان کوٚرُن سورُے رسول کریمس۔ ہتا میانہِ جوان، ژٕ کیٛاہ دِوان تہٕ بہٕ کیٛاہ دِوان؟ دپ تِمو صحابو کوٚرُس پان قربان، تِمو وترووس مال تہِ پنُن جان، تِمو وترووس پنُن عیال، تِمو وترووس پنُن پان تہِ، تِمو دیُتہس پنُن جان تہٕ مال تہِ۔ توے آس اکہِ دۄہ عثمان ذو النورین رضی اللہ تعالیٰ عنہ، یہِ اوسُس نا زامتُر، یعنی زٕ کورِ آسن نا دِژمٕژ رسول کریمن۔ تلا ون میانہِ جوان، ون میانہِ بزرگا، توے پیوس ناو عثمان ذو النورین، دۄن نوٗر والا۔ کیازِ زٕ کرٛٮ۪ن منٛز کھٲنٛٹۍ دِتِس میٲنۍ تاجدارن صلی اللہ علیہ۔ یہوے آو دوٚپنس، میانہِ محبوب، میون گرٕ دیٖزِ۔ سارنٕے گژھان چھُو سون تِکیازِ یُن۔ فرمونس، ولا ولا کانٛہہ پرواے نہ چھُنہٕ، فلٲنی دۄہ، ولا کانٛہہ پرواے نہ چھُنہٕ۔ ہتا گلی تہِ آسن سجامتہِ، ہتا امہِ کون آسہِ نہٕ سورُے سجومُت، پنُن دربار تہِ آسن سجومُت۔ میٲنۍ ٹٲٹھۍ نبیَن تُل پنٕنۍ یار، پنُن پنُن یار تہِ تُلِن سۭتۍ، پنٕنۍ صحابہ تُلِن، علی المرتضیٰ تہِ پکن برونٛٹھ برونٛٹھ، یِم تہِ پکن پتہٕ پتہٕ رسول کریم صلی اللہ علیہ وسلمس۔ یام تناول کوٚرُکھ عثمان ذی النورین سٕنٛدِ گرِ، یام یہِ نعمت کھیٚیکھ، یام تناول کوٚرُکھ، اتی درٛاو واپس میون تاجدار حضرت محمد رسول اللہ۔ مگر عثمان ذی النورین چھُس پایہِ مبارکن نظر تھٲیِتھ۔ عثمان ذی النورین چھُس پایہِ مبارکن وٕچھان۔ وٕچھس نا؟ ہتہٕ میانہِ محبوب زُو بندے تِمن پاین۔ ہتہٕ میانہِ محبوب زُو بندے تِمن گراین تہٕ ژھاین۔ میانہِ محبوب زُو بندے تِمن جاین، یِمن جاین پنٕنۍ پایہِ مبارک تراوان اوسُکھ۔ وندہوس نا؟ تلا ؤنِو سٲری، وندہوس نا؟ عثمان غنی رضی اللہ تعالیٰ عنہ ییٚلہِ پاین چھُ وٕچھان، ٹوٹھ نبی چھُس دپان، عثمان ذی النورین، پایہِ مبارکن کیازِ چھِ وٕچھان؟ دوٚپنس، وٕچھے نا میانہِ محبوب۔ نہ حض لگہِ یا بلایہِ، وندٕ یا پنُن زُو، کٲنٛسہِ یا مہمان تہٕ سُہ نیرٮ۪س نا پتہٕ پتہٕ سۭتۍ۔ کٲنٛسہِ یی نا مہمان، ژورن دۄہن بیٚیَس یا پانٛژن دۄہن بیٚیَس، سُہ دپان، وۄنۍ گژھٮ۪س کینٛہہ نتہٕ کینٛہہ سۭتۍ آسُن۔ نہ حض، ژٕ ترٛاو تھا ژھوٚرُے۔ نہ حض، مالے دیُتمُت چھُنم خۄداین، اولادے دِتمٕتۍ چھِنم خۄداین، مےٚ کۄس کٔمی تھٲومٕژ خۄداین؟ ادا وۄنۍ کیٛاہ کرکھ؟ یِم پایہِ مبارکن کیازِ چھُکھ نظر تھٲیِتھ؟ دوٚپُن، بہٕ حض گٔنٛزراوَے کۭتیاہ قدم تُلکھ تہٕ ترٛاوکھ۔ بہٕ حض گٔنٛزراوَے یورے آکھ تہٕ خٲلی ما نیرکھ۔ بہٕ حض گٔنٛزراوَے کۭتیاہ قدم تُلکھ تہٕ ترٛاوکھ۔ اللہ اکبر۔ نہ کرکھ کیٛاہ، کرکھ کیٛاہ؟ آ میانہِ ابو عثمان ذی النورین، کرکھ کیٛاہ؟ دوٚپُن، اکھ اکھ غلام حض کرے أکِس أکِس قدم تُلنس تہٕ ترٛاونس آزاد یا رسول اللہ۔ غلام کرے، ژھوٚر ما ترٛاوتھ اکھ۔ ییٚتہِ چھُ مہمان کٲنٛسہِ یِوان، تیٚلہِ دَپان چھِس پتہٕ ژورِ دۄہہِ پانٛژِ دۄہہِ، وۄنۍ آیہِ نا واریاہ کٲلۍ۔ یہے خٲطرٕ عثمان ذی النورین کران، اکھ اکھ غلام کرے آزاد میانہِ محبوب صلی اللہ علیہ وسلم۔ مگر اتھ منٛز اوس بیاکھ، أمِس اوس ناو علی المرتضیٰ، تہٕ یہِ گوٚو پریشان۔ یہِ گوٚو، گژھِ نہ۔ یہِ گوٚو روے مبارک بۄن کُن ترٛٲوِتھٕے۔ گوٚو پنُن گرٕ۔ نبی صٲب گوٚو پنُن دربار، ہُم یار گٔے پنُن گرٕ، علی المرتضیٰ گوٚو پنُن گرٕ۔ مگر فاطمہ زہران یام نظر ترٛٲونس، دوٚپنس، میانہِ سرتاجو، بہٕ لگے بلاے، ٹھیٖک چھُکھ نہٕ کینٛہہ۔ نہ غمگیٖن کیازِ چھُکھ؟ نہ میانہِ سرتاج پریشان کیازِ چھُکھ؟ یُس علی المرتضیٰ کرم اللہ وجہہ۔ سبحان اللہ، سبحان اللہ۔ ادل میانہِ سرتاج پریشان کیازِ چھُکھ؟ یورے آسان تہٕ گِنٛدان گوکھ، یِم غمگیٖنی آثار کیازِ چھِ لبنہٕ یِوان روے مبارکس؟ دعوت اوس نا ٹھیٖک میٲنِس بابس؟ نہ کانٛہہ کٔمی گیا، ہتا کانٛہہ کٔمی گیا؟ دوٚپُن، کٔمی کتہِ روزِ؟ ہتا کٔمی کتہِ روزِ؟ تتہِ نے کانٛہہ کٔمی روٗز۔ دوٚپُن، تیٚلہِ کیازِ چھُکھ پریشان؟ دوٚپُن، بہٕ تہِ انہٕ ہن گرٕ پنُن تاجدار، مگر مےٚ ما چھُ کالہٕ چن ژٲنٛگِس تیٖل ترٛاونس تہِ طاقت؟ بہٕ تہِ انان پنُن گرٕ کائناتُک تاجدار، مگر انن کِتھ پٲٹھۍ؟ مےٚ نے چھُنہٕ تیوٗت طاقتٕے۔ میانہِ سرتاج، بہٕ لگے بلاے، یِہوے غم چھُ یار۔ گرٕ واجِنۍ تہِ ٲس نا، یہِ تہِ ٲس لختِ جگر رسول اکرم، ییٚمِس اوس جگرُک ٹُکرٕ ووٚنمُت حضرت محمد رسول اللہ۔ نیرِ ہے تہٕ گۄڈٕ ٲسۍ اوٚتُے گژھان۔ ہاں؟ ٲسۍ دَپان، فاطمہ، نیروا؟ اورٕ ٲسۍ یِوان تہٕ گۄڈٕ اوٚتُے، فاطمہ تہٕ زہرا، ٹھیٖک چھُوا؟ یِمے وٲتۍ پننِس علی المرتضیٰ کرم اللہ وجہ الکریمس، یِہوے غم چھُ تۄہہِ ہیوٚتمُت۔ نہ یِہوے پریشٲنی چھیا، نبی صٲب انان گرٕ تہٕ طاقتٕے چھُم۔ اے کنگن حالکی جوان، ہتا کنگن حالکی میانہِ بزرگ، بہٕ ونتے زُو یہِ نہ دپکھ میون پونسہٕ گوٚو ضایع۔ دیُتُس نبی صٲبنِس محبتس۔ کس؟ اے زُو وندے نبی صٲبنِس محبتس۔ تِم چھِ یِمن بُزرگن ہٕنٛز چنہٕ کَرِمٕژ قبوٗل، چنہٕ یِم دعوتس منٛز آسہٕ یِوان تھاونہٕ مولوٗدس منٛز۔ سٲنۍ خضر کرِ نا قبوٗل رسول اکرم؟ یِہوٚے غم چھُ یا۔ کِہیٖنۍ چھُنہٕ، اَنہون، اَنہون کَتھ پٮ۪ٹھ؟ کینٛہہ پرواے، یوٗت غم کیٛاہ چھُ بَران؟ کَس دِ دعوت رسول پاکس؟ میٲنِس بابس دوٚپ، میانہِ بابا، کر حض یِکھ میون گرٕ، کر حض انکھ تشریف میانہِ نبی صلی اللہ علیہ وسلم۔ اے فاطمہ، ژٕ کتہِ انکھ؟ ژٕ کتھ؟ دوٚپُن، دعوت دِنۍ گٔے چٲنۍ کٲم، کھیاوٕنۍ گٔے میٲنۍ کٲم۔ مگر فاطمہ کِہیٖنۍ چھُنہٕ، دوٚپُن، گژھ ژٕ۔ فِکر کیٛاہ چھُکھ بَران؟ تُہۍ چھِوا مےٚ کُن؟ ژیر ما گوٚو؟ نِندٕر ما کھٔژ؟ نہ، تَمہِ ساتہٕ ؤنۍزیو پانَے، پوٚز ؤنۍزیو، پوٚز۔ اگر نِندٕر کھٔژ، ژیر گوٚو، کٕہٕنۍ پَرواے۔ یِتھ پٲٹھۍ نیٖرزیو نہٕ کِہیٖنۍ۔ توٚبرُک ہن نیٖزیو پَتہٕ لاسٹَس اِنشاءاللہ۔ أتی کَرو بنٛد، کینٛہہ پَرواے چھُنہٕ، مولوٗد شریٖف تہِ پَرو پَتہٕ سۭتی۔ ٹھیٖک چھا اِنشاءاللہ؟ ؤنِو سٲری یا رسول اللہ۔ گٔژھِن حض رٲضۍ حضرت رسول اکرم۔ علی المرتضیٰ کرم اللہ وجہہ الکریم درٛاے یپٲرۍ۔ حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا ترٛوونس مصلیٰ، وضوِ مبارکہ تہٕ کوٚرنس رجوع کوٚرُن۔ اللہ اکبر، سجدٕ ترٛووُن پروردگارس۔ دوٚپُس، میانہِ خدایا، مےٚ کتہِ گژھِ برداش، مےٚ روٗد غمگیٖن علی المرتضیٰ کرم اللہ وجہہ الکریم۔ اے میانہِ خدایا، ژٕ چھُکھ سٲنۍ حال زانان، سانہِ گرِ چھُے نہٕ کِہیٖنۍ، مگر میون سرتاج گوٚوُے میٲنِس بابس دعوت دِنہِ۔ وۄنۍ کیٛاہ کرٕ ہا؟ تٔمِس پیوم دِلس مدار دیُن، تٔمِس پیوم شابٲشیا کرٕنۍ، سُہ پیوم نبی صٲبس، بابہٕ صٲبس سوزٕنۍ۔ مگر خدایا، ان اللہ علیم بذات الصدور، ژٕ چھُکھ زانان سانہِ گرِ چھُنہٕ تیوٗت، ژٕ چھُکھ زانان میانہِ گرِ چھُنہٕ میٲنِس تاجدارس دعوت کرنس سُم کانٛہہ طاقت۔ سٲنۍ کٲم گٔے دعوت دِنۍ، کھیاوٕنۍ گٔے چٲنۍ کٲم یا رب العالمین۔ وۄنۍ مسلہٕ حوالہٕ کٔمِس؟ اچھا۔ نبی رحمت صلی اللہ علیہ وسلم چھُ تشریف انُن۔ تاریخ دان لیکھان کتابن منٛز آمُت جبریل امین سوز پروردگار۔ ہے گژھ سا۔ کوٚت؟ جنتہٕ منٛز نعمتہٕ تہِ اورے۔ یورے چھو، مےٚ کُن چھو سٲری؟ یِم گٔے نعمت تہِ یورے، جنتُک دسترخوان تہِ یورے۔ یہِ واتناو سا فلٲنی جایہِ۔ ہے نعمت تہِ آے یورے، دسترخوان تہِ گوٚو یورے، سورُے گوٚو یورے۔ ہاں؟ اتہِ چھُ وۄنۍ خۄداے سٕے سورُے حوالہٕ۔ اتہِ چھُ وۄنۍ پانہٕ انتظام تہِ۔ کائناتُک تاجدار تشریف انان۔ ییٚلہِ آنگنس منٛز آسہِ ووتمُت کائناتُک نبی، از چھم لختی جگر کورِ ہٕنٛدِ دعوت۔ از چھم تٔمِس فاطمہ زہرا سٕنٛدِ گرِ دعوت۔ ییٚلہِ پُل صراطس ترُن آسہِ، آواز یی میدانِ حشر کِس مٲدانس منٛز۔ رۄب دپٮ۪کھ، ہو میدانِ حشرس منٛز جمع گژھن والیو، تلا پنٕنۍ روے ترٲیِو بۄن کُن، نظروں کو بچھاؤ جھکاؤ، آنکھیں بند کر دو۔ اما یہِ کُس حال آسہِ خدایہِ، کیٛاہ دلیل؟ تُہۍ چھُو نا معلوم، میٲنِس نبی صٲبنہِ لختی جگر کورِ چھُ پُل صراطس ترُن۔ اہن خدایہِ، وجہ کیٛاہ؟ یہِ چھا نا سۄے فاطمہ جس کو دنیا میں نہ کسی نے دیکھا ہے، نہ اس نے کسی کو دیکھا ہے، لہذا از تہِ گژھٮ۪س نہٕ کٕہٕنۍ وٕچھُن۔ از تہِ گژھٮ۪س۔ تنہِ گرِ چھِ دعوت، جلوٕ گر گوٚو رسول اکرم۔ یہِ ؤنۍ تو، یہِ چھِ کتھا، وۄنۍ چھُ گژھان کانٛہہ بُزرگ پننہِ کورِ نِش۔ چھُنہ گژھان؟ پتہٕ اگر أمِس کانٛہہ پوٚژھ سۭتۍ، پتہٕ ییٚلہِ اَتہِ نعمت آسہِ، مکان آسہِ، دَپان، یہِ حض گوٚو میانہِ کورِ۔ چھُنہ وَنان؟ یہِ حض گوٚو میانہِ کورِ، یہِ حض گوٚو فلٲنِس۔ أمِس چھُنہ ییٚتی کوٚرمُت، یہِ گوٚو یہِ۔ کائناتُک نبی تہِ آسہِ اَمی آیہِ آمُت صلی اللہ علیہ وسلم۔ وسلم، ہے، ییٚتہِ جنتٕچ نعمت تہِ آسہِ، اتہِ کیُتھ مُشُک آسہِ؟ اتہِ کیُتھ معطر؟ تِم چھِکھ، ہو، وٕچھان چھِوا میانیو یارو، میانہِ کورِ ہٕنٛدِ گرِ کوتاہ مُشُک چھُ یِوان۔ ہے، کمو نعمتہٕ آسن رٔیمٕژ، اتہِ کمو دسترخوان تہِ آسن بِچھٲومٕژ، تہٕ نعمت تہِ کمہِ آیہِ آسہِ۔ تناول یام کائناتُک نبی کران، علی المرتضیٰ تہِ گوٚو وۄنۍ خۄش گژھنا۔ ییٚلہِ نعمت تہِ وٕچھان أمی آیہِ، کھیوٚن چیوٚن تہِ وٕچھان أمی آیہِ، مگر یام کائناتُک نبی واپس درٛاو تہٕ جبریل امین تہِ آو۔ علیہ الصلوۃ والسلام، السلام علیک یا رسول اللہ۔ اے میانہِ تاجدار، رب الکائناتن چھُے سلام ونان۔ دِژنَے عثمان ذی نورینن دعوت۔ تتہِ گوٚو اکھ اکھ غلام آزاد۔ مت گوٚو، ییٚتہِ گوٚو نہٕ غلام آزاد کینٛہہ، ییٚتہِ گوٚو اکھ اکھ گۄناہ گار أکِس أکِس قدمِ مبارکس آزاد۔ اتھ چھِ ونان محبتٕچ تڑپ۔ کیٛاہ چھِ ونان؟ توجہ تھٲیِو برائے مہربٲنی، یِمن بچہٕ کرن ایک ساتھ صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ دوٚپُس، مےٚ کُن کٔرٕکھ نظر، محض اکھ چشمو، کمو دَہدیو مےٚ چھِ توٚت وٲلۍ کٔرۍمٕتۍ۔ اللہ۔ یا رسول اللہ وسلم علیک یا۔ دوٚپُس، نظر یامت ژےٚ ترٛٲوٕتھ سرمہٕ چشم، نظر یامت ژےٚ ترٛٲوٕتھ سرمہٕ چشم۔ شاباش، نظر یامت ژےٚ ترٛٲوٕتھ سرمہٕ چشم۔ پھُلے لٔج بادمن یا محمد، اللہ صلی علیک یا رسول اللہ وسلم علیک یا۔ دوٗرِ چھُکھ گتھ کران آفتاب روش، دوٗرِ چھُکھ گتھ کران آفتاب روش۔ ژٕ چھُکھ شمع، بہٕ چھُس پروان چونُے۔ اللہ صلی علیک یا رسول اللہ وسلم۔ یا حبیب اللہ، اللہ صلی یا رسول اللہ وسلم۔ لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، آجا سُن لو، کیُتھ کمال وولا بنووُن، کیُتھ شان وولا بنووُن، کیُتھ رحمت وول بنووُن حضرت جناب رسول اکرم۔ حضرت انس بن مالک فرماوان، ؤنِو سٲری رضی اللہ۔ دوٚپُن، میٲنِس گرس منٛز آیہِ مہمان۔ مہمان جوڑا آیہِ، یِمنٕے کٔر مہمان نوٲزی حضرت انس بن مالک رضی اللہ۔ اج نبی صٲب نِس محبتس منٛز مزٕ گژھُن، یہِ ما چھِ یاران کتھ؟ عاشق سُے گوٚو یُس عشقہٕ نار دزے، سۄنہٕ حبازن پرٛزنس پننُے پان۔ عشقُن دود یس وٲنِج سنے، سُے حبا واتہِ لامکان۔ انس بن مالک دپان، ییٚلہِ مہمان آیہِ، مےٚ کٔر چانٲیِم کینٛہہ کالا گوٚو، اَتٮ۪س خٲدِما اکھ گرس منٛز، أمِس فرمووُکھ، "ہے خادِمان، اقرأ پننِس کنیٖزس، فرمووُکھ، اَتہِ أنۍتو رُمال۔" کیٛاہ أنۍتو؟ دٔج وغیرہ۔ فرمووُکھ، "دٔج أنۍتو اَتہِ یوٗرۍ۔" اہن حظ، وجہ کیٛاہ؟ دوٚپُن، "یہِ مہمان کرہن اَتھٕ صاف۔ مہمان کرہن۔" ییٚلہِ مہمانن خٲطرٕ یہِ دٔج اننہٕ آیہِ، میانہِ جوان، میانہِ بُزرگ، میانہِ ٹاٹھہِ عزیزا، ییٚلہِ یہِ دٔج اننہٕ آیہِ، مہمانن خٲطرٕ ییٚلہِ تولیہ اننہٕ آیہِ، یا انس بن مالک رضی اللہ تعالیٰ عنہ یہِ دٔج پننٮ۪ن دستہِ مبارکن منٛز رٹان، اتھ وٕچھُن تھوڑا مل لٲرِتھ۔ الا ون بڑِ میانہِ جوان، دوٚپُن، "نبا، یہِ نبا چھُنہٕ مہمانن لایق۔ ہے، یہِ چھُ چھلنَے، وۄنۍ کیٛاہ کرس؟" انس بن مالک رضی اللہ تعالیٰ عنہ پننہِ أمِس کنیز یۄس نوکرانۍ آو گرِ، فرمٲیس، "تلہ زیُن أنِو، زیُن آو زالنہٕ، یا گیس آو زالنہٕ، یا نار رژھا آیہِ زالنہٕ۔" ییٚلہِ نار آو زالنہٕ، ہُمن باسیو مہمانن شاید کرِ خبر کیٛاہ۔ انس بن مالک رضی اللہ تعالیٰ عنہ یہِ رُمال تُلان، یہِ دٔج تُلان، یہِ ترٛاوان نارس منٛز۔ تلا مےٚ دیٖتو جواب، اتھ رُمالہِ کیٛاہ گژھِ؟ اتھ دَجہِ کیٛاہ گژھِ؟ یہِ گٔژھ دَجِنۍ، یہِ گٔژھ دَزٕنۍ، اتھ گوٚژھ سوٗر بنُن، اتھ کیٛاہ روزِ بقایا؟ مہمان چھِ وٕچھان میانیو جوانو، انس بن مالک رضی اللہ تعالیٰ عنہ ییٚلہِ اتھ نارس منٛز دَجہِ ترٛاوان، 2 منٹ گٔیا، منٹ گوٚوا، یہِ دٔج ییٚلہِ واپس کوٚرُن، اتھ اوس صٲفی پانے گٔمٕژ، نہ اوس ملٕے کُنہِ، نہ اوس گندگی کُنہِ، نہ اوس باقٕے چیٖزٕے کُنہِ، بلکہِ انس بن مالک نارس منٛز ترٛاوان، نار دزوُن، نار اتھ دجہِ صاف۔ مہمان گٔے حیران، مہمان دپان، "انس بن مالک، یہِ کیٛاہ دلیل؟ یہِ کیٛاہ وجہ؟ ہدا، یہِ کیٛاہ دلیٖلا؟ اسے پلون مل پیوان، أسۍ چھِکھ صابن تہِ دِوان، أسۍ چھِکھ چھلان، یِوان آبس منٛز، تِم چھِ صاف گژھان۔ آپ نے اس کو آگ میں ڈالا، یہ رومال صاف ہوئی، یہ پلو گوٚو، یہِ کپُر گوٚو صاف۔ اسہِ وَن تہٕ یہِ کیٛاہ دلیٖل، یہِ کیٛاہ وجہ؟" دوٚپُن، "یہی تو بات ہے، ییٚمِس عشقِ نبیُک نار لوٚگ، یُس محبتِ نبی صلی اللہ علیہ وسلم منٛز مس گوٚو، یُس نبی سٕنٛدِس محبتس منٛز ٹچ گوٚو، یُس نبی سٕنٛدِس وجوٗدس سۭتۍ مس گوٚو۔" ہے، تہِ کیٛاہ دلیٖل؟ دوٚپُن، "یہِ رُمالہِ مُبارک چھم نبی پاکن دِژمٕژ۔ یہِ رُمالہِ مُبارک چھم نبی پاکن دِژمٕژ۔" آے انس بن مالک، ادٕ وۄنۍ کیٛاہ؟ دوٚپُن، ییٚلہِ یتھ مل چھُنا پٮ۪وان، بہٕ چھَسن نہٕ یہِ چھلان کینٛہہ، بہٕ چھَسن نارس منٛز ترٛاوان تہٕ نار چھُ یتھ صاف کران۔ الا میانہِ جوان، میانہِ بُزرگا، ژٕ تہِ گژھ نبی صٲبنِس محبتس منٛز مس، یا نبی صٲبنِس محبتس منٛز مس گژھکھ۔ واللہ، واللہ، یُس نبی پاکن ہُنٛد وفادار بنہِ، محب بنہِ، عاشق بنہِ، واللہ، یہِ تھٲیزیو یاد، تٔمِس کرِ میون پروردگار جہنمُک نار تہِ حرام۔ حضرت رسول اکرم۔ ؤنِو سٲری، ییٚلہِ یہِ بنہِ وفادار حضرت محمد علیہ اللہ۔ وفادار آسُن۔ یِتھ پٲٹھۍ اوس صحابہٕ صٲب اکھ، ناو اوسُس حضرت عکاشہ۔ ؤنِو سٲری، ناو اوسُس حضرت، انشاءاللہ لاگو پتہٕ مۄختصر مولودٕچ وضاحت تہِ کرو، مولود پرن پرن انشاءاللہ عز و جل، مگر توجہ تھٲیِو تُہۍ سٲری برائے مہربانی، برائے مہربانی انشاءاللہ۔ حضرت عکاشہ اوس غزوہ تبوکس منٛز غالباً چھُ اعلان کران حضرت رسول اکرم۔ اعلان کیٛاہ کوٚرُکھ؟ فرمووُکھ، میانیو یارو، تکلیف چھُ۔ سٲری صحابہٕ صٲب آیہِ جمع گٔژھِتھ۔ نبی صٲب فرماوان، ییٚلہِ جمع گٔے صحابہ، ہے، بہٕ ما دارٕ کٲنٛسہِ کینٛہہ؟ میانہِ ذٔریعہٕ نعوذ باللہ ما کٲنٛسہِ اَتھٕ ووتمُت وغیرہ باقٕے چیٖز، سُہ ؤنِو، تَمیُک بدلہٕ رٔٹِو در دربارِ حضرت رسول۔ یہِ کیُتھ شان بوٚڑ نبی میانیو جوانو، میانیو بُزرگو، میانیو ٹاٹھیو جوانو، کانٛہہ یارا چھُنہٕ تھوٚد وۄتھان۔ ؤنِو سٲری۔ کانٛہہ چھُنہٕ جواب واپس دِوان میانیو عزیزو، میانیو بُزرگو۔ ییٚلہِ نہٕ کٲنٛسہِ جواب دیُت، نبی صٲب چھِ بار بار اعلان کران، نبی صٲب چھِ بار بار فرماوان، ہے کٲنٛسہِ ما کینٛہہ وَنُن، کٲنٛسہِ ما کٲنٛسہِ بدلہٕ رَٹُن۔ ییٚلہِ یہِ اعلان بار بار، بار بار گوٚو، یِمو یارو منٛز ووٚتھ اکھا، أمِس چھُ ناو حضرت عکاشہ رضی اللہ تعالیٰ عنہ۔ دوٚپُن، ہتا وَن کیٛاہ دٔلیٖل؟ دوٚپُن، مےٚ حض چھُ بدلہٕ رَٹُن یا رسول اللہ۔ ہتا وَن عُکاشہ، کیٛاہ بدلہٕ چھُ یہِ رَٹُن؟ دوٚپُن، میٛانہِ تاجدار، بہٕ لگے بلاے، فلٲنی یُس حض غزوہ تبوک گوٚو، یِتھ پٲٹھۍ چھُنہٕ حض وجہ گوٚمُت تَمہِ دۄہ، بہٕ لیٹ آسہٕ ہا، یا تُہۍ ٲسِو کینٛہہ تام ہیٚچھناوان، مےٚ حض گوٚو کینٛہہ تام سہو یا کینٛہہ غلطی، تۄہہِ حض تُلوٕ تازٕنۍ دب، یِہوے ترٛووُ میٛانٮ۪ن شانَے مُبارکن یا رسول اللہ۔ اچھا، وۄنۍ دوٚپُن، بہٕ حض رَٹہٕ سُے بدلہٕ یا رسول اللہ۔ بہٕ رَٹہٕ یِہوٚے بدلہٕ، یِہوٚے بدلہٕ رَٹہٕ۔ اچھا، صحابہ گٔے حیران۔ یِم حض چھِ یاران کَتھ، نبی صٲبَس بدلہٕ رَٹُن۔ خبر تُہۍ چھا مےٚ کُن، کَتھ چھا پھیرِ تران؟ یِم حض چھِ ابو بکر صدیق دَپان، ہے، بہٕ ہا دِمہٕ۔ عمر فاروق اعظم رضی اللہ عنہ دَپان، ہے، بہٕ ہا رَٹہٕ۔ یہِ چھُوا؟ یِم صحابہ یِوان اَکہِ اَکہِ دَپان، او عُکاشہ، سانہِ نِش نہِ بدلہٕ، اَسہِ بَر اَکہِ دَبہٕ بدلہٕ 100 دَب، 1000 دَب، ژور دَب، پانٛژھ دَب، کوئی بات نہیں، مگر ژےٚ چھُے نا معلوم، یا چھُے شانہٕ وول نبی، یا چھُے سُم غمخوار نبی، ییٚمِس رویہِ مُبارک تغیر گژھان، رب چھُس آلو دِوان، والضحى والليل إذا سجى۔ اے میانہِ نبی، اتھ وضحیٰ رویس پٮ۪ٹھ شوٗبہِ نہٕ یہِ اشکِ ناز کینٛہہ، اتھ شوٗبہِ نہٕ تغیر کینٛہہ، اتھ شوٗبہِ نہٕ پریشٲنی کینٛہہ، اتھ شوٗبہِ نہٕ غمخٲری کینٛہہ۔ اے میانہِ نبی، ژٕ منٛگ بہٕ دِمے، مگر غمگیٖن مہ گژھ کینٛہہ۔ اے میانہِ نبی صلی اللہ علیہ وسلم، یہِ چھُس رب تعریف کران، والضحى والليل إذا سجى، ما ودعك ربك وما قلى، ولسوف يعطيك ربك فترضى۔ یہِ ربس چھُنہٕ برداشت گژھان نبی صٲبن پریشان آسُن۔ مگر ہُم صحابہ دپان، عکاشہ، اسہِ نِش رٹ بدلہٕ، مگر نبی صٲب ترٛاوُن یَلہٕ۔ أتی بہٕ رَٹہٕ بدلہٕ۔ نبی صٲب گٔے دَپان، وَلہٕ سا کانٛہہ پرواے چھُنہٕ، عکاشہ۔ دوٚپُن، نہ حض، بٕے چھُس بدلہٕ رَٹُن۔ اچھا، وَلہٕ رَٹ سا۔ نہ حض، تازُن گژھِ آسُن سُے، چھانٹہٕ گژھِ آسُن سُے، لوٗر گژھِ آسٕنۍ سۄے یۄس تَمہِ دۄہ ٲس۔ مےٚ چھُ کُن چھُوا سٲری؟ چھانٹہٕ گژھِ آسُن، تازُن گژھِ، کمچہٕ گژھِ آسُن سُے یُس تَمہِ ساتہٕ اوس۔ حضرت رسول اکرم علیہ الصلوۃ والسلام تُل حضرت بلال رضی اللہ تعالیٰ عنہ، بیاکھ صحابہ غالباً حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ، تلا فاطمہ گٔژھِو، حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا، دٔپِس، فلٲنی جنگُک سُہ کمچہٕ دیٖتو یوٗرۍ۔ فاطمہ زہرا دپان، ہو بلال رضی اللہ تعالیٰ عنہ، ہتا مےٚ وَن تہٕ ژےٚ کیٛاہ کرُن؟ تتھ کیٛاہ کرُن؟ یِمو ونیاو نہٕ کینٛژس ٹایمس۔ دوٚپنکھ، نہ دِمو توٚتامتھ، مےٚ ؤنۍتو وجہ کیٛاہ؟ فرمووس، یِتھ پٲٹھۍ چھُ دٔلیٖل، فلٲنی صحابس چھُ بدلہٕ رٹُن واپس۔ مگر کورِ تہِ کتہِ گژھِ وۄنۍ برداشت؟ فاطمہ زہرا تہِ کتہِ گژھِ وۄنۍ برداشت؟ یہِ ما اوس أزیُک ہیوٗ جوان؟ یہِ ما اوس أزیُک ہیوٗ نافرمان اولاد، یُس پننِس مٲلِس تہٕ ماجہِ گریبانس تہِ تھپھ ترٛایہِ تہٕ مگر شرم آیہِ۔ یہِ ٲس فاطمہ زہرا رضی اللہ۔ أمِس نا گوٚو مٲلۍ سُنٛد برداش، بابہٕ صٲبُن برداش، یہِ درٛاے۔ او عکاشہ، وَلہ بہٕ رَٹہٕ بدلہٕ۔ لۄکٹہِ جگر رسول پاکن ہُنٛد رَٹہِ بدلہٕ۔ دوٚپُن، نہ، نہ۔ ہے، بہٕ کتہِ مانہٕ میانہِ جوان، میانہِ بزرگ، میانہِ ٹاٹھہِ عزیزا۔ ہتا مگر توجہ تھٲوزِ میانہِ جوانا، میانہِ بزرگا۔ ییٚلہِ وۄنۍ یِہوٚے کمچہٕ انناو تہٕ عکاشان روٚٹ پننہِ دستہِ مبارکن منٛز، مگر یِم صحابہ تہِ چھِ وٕچھان ژَلہِ ژَلہِ رویہِ مبارک محمد رسول اللہ۔ یِمن کیٛاہ گژھِ برداشت؟ رسول پاکو فرموو، رٹ سا گوٚو یہِ کمچہٕ۔ روٚٹ سا؟ اہن حض۔ پتہٕ رٹ سا بدلہٕ۔ بہٕ حض رٹہٕ بدلہٕ، مگر ییٚمہِ ساتہٕ تُہۍ مےٚ دب ترٛووٕ، مےٚ نہ حض اوس تَمہِ ساتہٕ پلو لٲگِتھ، لہذا تُلِو حض پٔتِم قمیٖض مبارک تھوٚد یا رسول۔ ولہ ولہ میانہِ جوان، اخلاق تہِ رٹ تِمے، محبت نبی تہِ رٹ، عشق نبی صلی اللہ علیہ وسلم تہِ رٹ، مگر حقُک تہٕ غیر حقُک کلام تہِ رٹ۔ اور نبی پاکن ہُنٛد محبت تہِ رٹ، نبی صٲب نِس وجوٗدس سۭتۍ مس گژھُن، ٹچ گژھُن تہِ کیٛاہ گوٚو، تہِ تہِ رٹ۔ نبی صٲب سٕنٛدِس عشقس منٛز پنُن پان زالُن تہِ تہِ رٹ۔ اچھا، قمیٖض مُبارک چھا تھوٚد تُلٕنۍ؟ اہن حض۔ عکاشہ رضی اللہ تعالیٰ عنہ چھُ وۄنۍ کمچی یتھ پرٛاران۔ قمیٖض مُبارک تُلُن، پٔتۍ کِنۍ شانَے مُبارکو پٮ۪ٹھ تھوٚد رسوٗلِ کریٖمس۔ ییٚلہِ تھوٚد تُلنس تہٕ کمچاس پتھر لاینہٕ۔ لوٗر پیٚیہِ اتھو منٛز پتھر، تازُن یا کمچہِ پیٚو اتھو منٛز پتھر۔ اتی ییٚلہِ شانَے مُبارک وٕچھن رسوٗلِ کریٖمس صلی اللہ علیہ وسلم، مہرِ نبوتُک نشانہ یام لوٚبُن۔ اتی چھُ نالہٕ مٔتۍ کران تہٕ بوسہٕ دِوان۔ نبی صٲب چھُ دپان، عکاشہ، رٹو بدلہٕ، ہے والہٕ پنُن دب واپس۔ دوٚپنس، میانہِ نبی ووٚن میا زُو چٲنِس وجوٗدس، ووٚن میا پان چانٮ۪ن شانَے مُبارکن۔ تیوٗتاہ تہِ چھُس نہٕ کم علم، تیوٗتاہ تہِ چھُس نہٕ بے عمل، تیوٗتاہ تہِ چھُس نہٕ نافرمان۔ بہٕ کیٛاہ لایہِ چٲنِس شانَے مُبارکن دب؟ ہتا کمچہِ تہِ اننٲیِتھ، دوٚپُن تہِ تہِ اوسُم بہانَے۔ قمیٖض مُبارکے تھوٚد تُلنوتھس، دوٚپُن تہِ تہِ اوسُم بہانَے۔ ہے عکاشہ، تیٚلہِ کیٛاہ اوسُے کرُن؟ دوٚپُن، چانٮ۪ن شانَے مُبارکس سۭتۍ اوسُم پان لاگُن، یا بوسہٕ اوسُم دیُن، وجوٗد اوسُم رلاوُن۔ ہتا کیٛازِ، وجہ کیٛاہ؟ تۄہہِ چھُو نہ حض فرمومُت، یِم اسہِ سۭتۍ مس گٔے، سٲنِس وجوٗدس سۭتۍ ٹچ گٔے، سٲنِس محبتس سۭتۍ مس گٔے، تِمن پٮ۪ٹھ گوٚو جہنمُک نار حرام۔ مےٚ دوٚپ، موقعہٕ چھُ یِہوٚے، غنیٖمت زانو یِہوٚے، جہنم کہِ نارٕ نِش بچاوو پنُن پان۔ ہے، گژھُن کمال اوس۔ یُس ژےٚ بدلہٕ واپس۔ مےٚ حض یِمن شانَے مُبارک۔ ییٚتہِ چھِوا سٲری؟ یہِ اوس محبت نبی صاحب صٲب۔ سبحان اللہ۔ یِمن اوس فِکرِ توٚرمُت شانِ مُبارک، عظمت حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ۔ اوے اوس نعت خوان دوٚپُن، بللی کریو ژےٚ گوٗر گوٗرو ولو نورو ولو نو۔ شاباش، بللی کریو ژےٚ گوٗر گوٗرو ولو نورو ولو۔ زالے چھم نو شیلے ژوٗرو ولو نو۔ زالے چھم نو شیلے ژوٗرو ولو نورو۔ تمنا چون کرم موسیٰ، بامایہِ خدا مےٚ اکھ اغنو۔ تمنا چون کرم موسیٰ، بامایہِ خدا مےٚ اکھ اغنو۔ دما دیدار پٮ۪ٹھ دوٗرو ولو نورو ولو نورو۔ دما دیدار پٮ۪ٹھ دوٗرو ولو نورو۔ دَپُس واوکھ نٲیِتھ زٔمیٖنَس پھل، باوکھ نا گُلی گُلی سا۔ واوکھ نٲیِتھ زٔمیٖنَس پھل، باوکھ نا گُلی گُلی سا۔ تھاوکھ نا اندے تھاوکھ نا جلسہٕ منظوٗر۔ ولو نوٗرو، ولو نوٗر، باللی کرہیو ژےٚ گوٗر گوٗرو۔ اول اکسٕے در جلوے سِوَلہ نِشان۔ اول اکسٕے در جلوے سِوَلہ اوس نِشان۔ ہو واللہ گوٚو یہِ ظہوٗرو، ولو نوٗرو۔ واللہ گوٚو یہِ ظہوٗرو، ولو نوٗرو۔ باللی کرہیو ژےٚ گوٗر گوٗرو، ولو نوٗرو۔ زالے چھم نو شلے ٹھورو، ولو نوٗرو۔ پروردگارا کر حفاظت، کر عنایت، کر رفاقت۔ یہِ جماعت آباد، یہِ گام آباد، یہِ محلہ آباد۔ از بے روزگارن رُت روزگار، بیکارن کاروبار، بیکارن کاروبار۔ حب نبی کر عطا، لولِ نبی کر عطا، عشق نبی کر عطا۔ یِمو یہِ محفلہِ ہُنٛد ساز کوٚر، یِم کرکھ آباد۔ درہمے مالے جانے یِمو تہِ یتھ معاونت کٔر، خدایا تِہنٛدِس اہل و عیالس پنٕنۍ حفاظت، غم تہٕ پریشٲنی کر دوٗر، صحت و سلامت تھاوُکھ، آباد کرُکھ۔ یِم بیمار تِمن شفا، یِم دٲدۍ لد تِمن دادٮ۪ن دوا۔ تہٕ بہرحال أسۍ کرو مولود شریفٕچ انشاءاللہ تلاوت کرو انشاءاللہ۔ تہٕ کوٗشش کرو سٲری، سٲری کرو کوٗشش۔ یپٲرۍ چھےٚ جگہ، دُزانو بیہنٕچ انشاءاللہ، دُزانو بیہمو کتھو بغٲر۔ کانٛہہ پرواے چھُنہٕ، جگہ چھُ، اصل پٲٹھۍ بیہمو محبت سان، زیادٕ تنگی تہِ چھنہٕ کرٕنۍ کینٛہہ، پتہٕ پتہٕ تہِ بیہمو انشاءاللہ۔ تہٕ کوٗشش کرو محبت سانٕے انشاءاللہ بیہمو۔ سُہ تہِ کرو انشاءاللہ۔ تہٕ بہرحال اللہ تعالیٰ کرِ حفاظت۔